اگر آپ کو ہماری ویڈیو پسند آتے ہیں، ویڈیو لائک، شیئر اینڈ کمنٹ اور ہماری چینل سبسکرائب کریں۔ تس زانہِ ہا یِہوٚے جوان وٕنکٮ۪ن یُس ییٚمہِ دُنیا درٛاو، وٕنکٮ۪ن آسٮ۪س نا رب ونان، میانہِ جوانا، مےٚ ونتا کیٛاہ کوٚرُتھ دُنیاہس منٛز، مےٚ ونتا کیٛاہ وُترووُتھ، کیٛاہ روٚنُتھ تہٕ کیٛاہ اوٚنُتھ یور؟ بہٕ کیٛاہ دپس میانہِ خداے، مےٚ اوٚنُے صرف فیشن پرستی چٲنِس دربارس منٛز، یُسُے فیشن نیران اوس تہٕ بہٕ اوسُس اپناوان۔ وٕنکٮ۪ن چھُ میون جوان دپان، بہٕ چھُس فلٲنی سُنٛد فین بنیومُت۔ مےٚ ووٚن، کٔمۍ سُنٛد فین چھُکھ بنیومُت؟ دوٚپُن، فلٲنی ہیٖروٕ سُنٛد فین۔ مےٚ ووٚنمَس، ژٕ زانانا سُہ ہیٖرو؟ دوٚپُن، نہ، بہٕ نہ زانن مولانا سُہ ہیٖرو۔ زانٛہہ چھُ یا تٔمۍ چانہِ خٲطرٕ کانٛہہ ہمدردیا ہٲومٕژ؟ دوٚپُن، نہ حظ نہ۔ زانٛہہ چھُنہ یا اکاونٹس پونٛسہٕ ترٛوومُت؟ دوٚپُن، نہ حظ نہ۔ مےٚ ووٚنمَس، تیٚلہِ کیٛازِ چھُکھ تُہُنٛد فین بنیومُت؟ دوٚپُن، بس یِتھَے پٲٹھۍ۔ مےٚ دوٚپمَس، تٔمۍ سُنٛد فین کَرٕ بنکھ، ییٚمۍ سجدٕ ترٛووُن، سجدٕ ترٛووُن، تھنہٕ پیوُن، سجدٕ ترٛووُن، دعا منٛگان اوسُے ربس، رحم کٔرزٮ۪م اُمت کِس حالس، از چھُ لالس میٖلاد۔ یا آمینہ کرن بیان، دوٚپُن، ییٚلہِ آیہِ محمد کائناتس آو، یہِ ووٚنُے ترٛووُن سجدٕ، دپان، واللہ گوشے مبارک نیک رسول کریمس، اتہِ نہٕ منگان کانٛہہ، اتہِ نہٕ منگان کینٛہہ، صرف ربس کران دعا، اللہم رب ہب لی امتی، امتی۔ جوانا، أمۍ سُنٛد فین کَرٕ بنہٕ، جوانا، أمۍ سُنٛد دیوانہٕ کَرٕ بنہٕ، جوانا، أمۍ سُنٛد مستانہٕ کَرٕ بنہٕ، جوانا، أمِس پٮ۪ٹھ کَرٕ پنُن جان قربان۔ جوانا، یہِ نبی کر بساوان دِلس اندر۔ جوانا، أمِس محمد صلی اللہ علیہ وسلم سُنٛد محبت کر گژھِ چٲنِس دِلس منٛز پٲدٕ۔ ہاں، اُمت ہا گٔے خدا کی قسم وٲران۔ أسۍ ہا گٔے وٲران۔ أسۍ ہا وۄتھان تہٕ گۄناہ گژھان۔ أسۍ ہا بیٚہوان تہٕ گۄناہ گژھان۔ أسۍ ہا شۄنٛگان تہٕ گۄناہ گژھان۔ میانیو دوستو، میانیو رفیقو، خدا را بسٲیِو نبی پاک علیہ السلام پننٮ۪ن دِلن اندر۔ واللہ، ژٕ وٕچھ چٲنۍ زندگی بنیا بہتر کِنہٕ نہٕ؟ ژٕ وٕچھ چٲنۍ زندگی گژھیا رٕژ رَس کُن کِنہٕ نہٕ؟ ژٕ وٕچھ چانہِ زندگی منٛز یِیا سُدھار کِنہٕ نہٕ؟ جس نبی نے تیرے لیے راتوں کی نیند چھوڑ دی ہے، اپنے رب کے بارگاہ میں صرف اللہ سے یہ دعا کرتا رہا، میرے مولا، میری امت کی بخشش کر دے، میرے خدایا، میری امت کی بخشش کر دے۔ او میرے جوان، بتا تو کب اللہ کے نبی کے پاس آئے گا؟ بتا تو نبی کے دربار میں کب آئے گا؟ او میانہِ جوان، میانہِ دوست، میانہِ رفیق، خدا را کر انصاف، خدا را یہِ نبی پاکن ہٕنٛدٮ۪ن دربارن کُن، یِہوٚے چھُے دربارِ خدا تہٕ دربارِ نبی۔ خدا کی قسم، جو اس در سے ملتا ہے، وہ کہیں نہیں ملتا۔ ییٚلہِ قبول کرِ محمد رسول اللہ، زن قبول کرِ ذاتِ پاک حضرت۔ مگر میانہِ جوان، اس کا فین تو کب بنے گا؟ ژٕ کر بنکھ أمۍ سُنٛد فین؟ دپان، ییٚمۍ سجدٕ ترٛوو، تھنہٕ پیوٚونُے، صرف مغفرت منگان۔ کتھ خٲطرٕ؟ اُمت خٲطرٕ۔